بسم اللہ الرحمن الرحیم۔ السلام علیکم بچو۔ راتھ پوٚر اَسہِ سبق چاٹھ۔ آز چھِ تَمیُک سوال تَمِکۍ لیکھٕنۍ۔ جواب لیکھِو۔ سوال نمبر 1، یِڈل کیٛازِ اوس نیٚچوِس نوٗجہِ کران؟ جواب، یِڈلہٕ سُنٛد نیٚچوٗ اوس بتہٕ مینٛڈۍ جورا کھٮ۪وان تہٕ پٮ۪ٹھٕ ترٛیشہِ داما داما چٮ۪وان، توے اوسُس مول نوٗجہِ کران۔ سوال نمبر 2، یِڈلہٕ سُنٛد نیٚچوٗ کیٛازِ اوس وٲلۍ تہٕ وٲلۍ ترٛیش چٮ۪وان؟ جواب، تِکیٛازِ تٔمۍ سٕنٛدِ سونٛچہِ مُطابِق چھِ ترٛیشہِ سۭتۍ یٔڈ منٛز بتہٕ تہہ بیٚہوان تہٕ أتی چھُ گُتُل کھٮ۪نہٕ یِوان۔ سوال نمبر 3، یِڈلن کیٛازِ لٲے نیٚچوِس تھاپٕر؟ جواب، یِڈلن ییٚلہِ پنُن نیٚچوٗ یِڈلس ییٚلہِ پنٕنۍ نیٚچوۍ ووٚن، ترٛیشہِ سۭتۍ چھُ یٔڈ منٛز بتہٕ تہہ بیٚہوان تہٕ أتی چھُ گُتُل کھٮ۪نہٕ یِوان۔ یِڈلس کھوٚت سخ شرارت تہٕ توے لٲیِن نیٚچوِس دوٚیِم تھاپٕر تہٕ ووٚننس، "تاوَن زدہ، مےٚ تہِ ؤنۍ زِ ہے یہِ ژھل، بہٕ فاقے روٗدُس۔" سوال نمبر 4، شال کیٛازِ ژوٚل؟ جواب، شالس ییٚلہِ سٕہس کُن نظر پیٚیہِ، لٔٹ دبٲوِتھ ژوٚل۔ سوال نمبر 5، شودس کیٛازِ کھوٚت جکھ؟ جواب، شودس اوس پھٮ۪رنس گوٚمُت گوٚد، اپٲرۍ ژایس تۭر، گٔدِس دیُتُن ترٛوٚپ، تۭر ژایہِ نرِ کِنۍ، نوٚر کوٚرُن بنٛد تہٕ تۭر ژایہِ نالہٕ کِنۍ، نال روٚٹُن چِرٕ تہٕ تۭر ژایہِ دامنہٕ کِنۍ، توے کھوٚت شودس جکھ۔ باقی والسلام۔